السلام عليكم ورحمة الله وبركاته. خدمة سفرن كور ريسنتلي اتھ پٮ۪ٹھ ایگزرسایز پوٗر پٲٹھۍ کووِڈ پتہٕ، ییٚمہِ ساتہٕ أسۍ واریاہس ٹایمس پٮ۪ٹھ بِہِتھ ٲسۍ، اسہِ مِلیو اکھ موقعہٕ پنُن یُس عمرہ کِٹ چھُ یہِ پوٗرٕ پٲٹھۍ بٔڑراوُن، تِمن چیٖزن ہُنٛد بٔڑراوُن یِم اسہِ ضروٗری چھِ لگان ٹرٛولِنٛگہِ دوران یا عمرہس انٛدر چھِ لگان اسہِ. تہٕ اسہِ سٲنۍ کوٗشِش چھِ ہمیشہٕ یِم تہِ حٲج صٲب اسہِ سۭتۍ چھِ نیران تِمن کٕم کٕم پرابلِم چھِ گژھان، تِہنٛز پرابلِم نیکسٹ گرُپس گٔژھ نہٕ تِم پرابلِم گژھنہِ کینٛہہ. اپگریڈ چھُ مقصدٕے سون سُہ. آز کرٕ بہٕ تۄہہِ نِش جِناب یہِ پوٗرٕ پٲٹھۍ ہاب کرٕ بہٕ ڈِسپٕلے پنُن عمرہ کِٹ یُس أسۍ عمرہس انٛدر چھِ دِوان. حجُک چھُ اکھ الگ کِٹ، مگر بہٕ کرٕ عمرہُک اکھ کِٹ یُس عمرہس منٛز چھِ أسۍ لیڈیٖزن تہِ دِوان تہٕ مرد حضراتن تہِ چھِ دِوان. أسۍ چھِ گۄڈنٮ۪تھ بیگ اکھ دِوان حظ، یہِ بوٚڑ بیگ اکھ یتھ منٛز یِم گرِکۍ پلو چھِ بران. یتھ بیگس چھُ ترٛومُت اسہِ ٹرانسپیرنٹ اکھ ییٚتٮ۪تھ پاوُچ لگومُت، تاکہِ یتھ منٛز واتہِ حٲج صٲب بُن فوٹو تہِ چھِ أسۍ یورے لگان، کارڈ لگاوان، تاکہِ یہِ چھُ حٲج صٲب پہچانان اِیرپوٹس پٮ۪ٹھ آرام سان پنُن بیگ. أمِس چھُنہٕ کُنہِ جایہِ پیٚوان پینہٕ سۭتۍ مارکر سۭتۍ یا کانٛہہ لیبل، کانٛہہ ٹیپِنٛگ یا کانٛہہ دٔج لگاوٕنۍ یتھ پٮ۪ٹھ کِہینۍ حظ. یہِ بیگُک مقصد چھُ یی تہٕ یہِ چھُ سایزٕ کِنۍ تہِ واریاہ بوٚڑ حظ. اگر أسۍ بیاکھ وٕچھو، بیاکھ بیگ چھُ أسۍ دِوان حٲج صٲبس ہیٚکہِ بیاکھ بیگ، یہِ چھُ مرد. بہٕ چھُس صرف مردٕ سٕنٛز حٲج صٲب سٕنٛز وٕنکیٚس کتھ کران حظ. یُس تہِ مرد حٲج صٲب چھُ نیران اسہِ سۭتۍ، یہِ بیاکھ بیگ چھُ آسان، یہِ چھُ آسان تٔمِس اتھس منٛز حظ. یتھ چھِ اسہِ ناو پننہِ جایہِ تھوٚمُت ترٛاوُن احرام بیگ. یتھ احرام بیگس تہِ انٛدر چھُ اسہِ تھوٚمُت حظ یہِ فوٹو، یہِ پاوُچ لگٲیِتھ، تاکہِ فوٹو، کیازِ حٲج صٲب چھُ تقریٖبن 40-50 آسان، تہِ کوٗشِش چھِ آسان یِمن گوٚژھ نہٕ بیگن پانہٕ ؤنۍ اورٕ یورٕ گژھُن کینٛہہ. یِم چھِ فوٹو کِس بُنیادس پٮ۪ٹھ پنُن بیگ پہچانان. اتھ بیگس منٛز چھِ أسۍ ترٛاوان احرام، یُس اسہِ احرام تاول چھُ آسان. احرامُک تاولُک مُدا تہٕ مقصد یہِ چھُ، مکہ تہٕ مدیٖنہ شریٖف، مکہس انٛدر چھُ ہوا چلان، احرام گوٚژھ نہٕ اورٕ یورٕ گژھُن، یہِ چھُ گوٚب احرام آسان، یہِ چھُ آرام سان انسانس پردٕ کران حظ. تہٕ دوٚیِم چیٖز یتھ منٛز یہِ چیٖز، موسم تہِ چھُ آسان سردی ہُنٛد، تہٕ حٲج صٲب چھُ آسان بُزرگ زیادٕ تر، تہٕ تۭر وٕرِ ہُنٛد تہِ چھُ انتظام آسان، امہِ سۭتۍ گژھان پوٗرٕ پٲٹھۍ کلیر حظ. اگر بیاکھ چیٖز وٕچھو أسۍ پتہٕ ٹرٛولِنٛگ دوران، ٹرٛولِنٛگ دوران چھِ حٲج صٲبن أسۍ ٹِکٹ کران پرٛووایڈ، یا ویٖزا یا پاسپورٹ چھُ آسان. تِمن چھِ بعض اوقات، یِم چھِ فٔسٹ ٹایم آسان ٹرٛولِنٛگ بِچار کران، یِمن چھِ ڈاکمینٹ پیٚوان اِیرپوٹسٕے پٮ۪ٹھ. بعض اوقات چھِ آسان یِمن پاے شاید چھُ یُتُے یوت، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ مرحل برونٛٹھ کُن یا لمحہ چھُنہٕ برونٛٹھ کُن کِہیٖنۍ. تَمہِ خٲطرٕ اوٚن خدمت سفرن بیاکھ أکہِ پاوُچ حظ. تُہۍ چھُو یہِ حضرت وٕچھان، یہِ چھُ پاوُچ اسہِ خدمت سفرن کوٚرمُت. یتھ پاوچس انٛدر چھِ اسہِ، یتھ تہِ چھُ کارڈ لگان أنٛدرٕ کَنۍ، تاکہِ اورٕ یورٕ گوٚژھ نہٕ پاوُچ لُکن گژھُن کینٛہہ. یپٲرۍ چھِ اسہِ ٹرانسپیرنسی، یتھ منٛز چھُ پاسپورٹ روزان، ٹِکٹ روزان، ویٖزا روزان، یہِ چھُ پتہٕ یِمن نِش بنٛد روزان. یِم تہِ چیٖز اسہِ پرٛووایڈ چھِ کران، یِم چھِ حٲج صٲبس اسہِ ایز اےٚ گفٹ دِوان. یِم چھِنہٕ أسۍ واپس رٹان حج عمرہ کٔرِتھ تہِ کِہیٖنۍ. ون ٹایم دِتۍ اسہِ أمۍ کٔرۍ یِم یوٗز، یہِ کٔرۍ یِم گرِ پٔرسٕنل لایفہِ خٲطرٕ یِم یوٗز حظ. امہِ پتہٕ چھِ حٲج صٲبس أسۍ دِوان ترٛیشہِ بٲتل اکھ سۭتۍ، ییٚمہِ ساتہٕ یہِ حٲج صٲب وسان چھُ حرمہِ پاکس انٛدر، أمِس چھِ ترٛیش لگان. یہِ چھُ دۄیہِ دۄیہِ منٹہِ باد وۄتھان تھوٚد، یہِ گژھان زمزم کینن نِش. مگر أسۍ چھِ کوٗشِش کران یہِ گوٚژھ نہٕ بار بار ڈِسٹٲرٕب پَنُن پان کَرُن کینٛہہ، یہِ گوٚژھ پٔٹِکیوٗلَر کُنہِ سُپیس پٮ۪ٹھ بِہُن تہٕ عبادتَس اَنٛدر روزُن مشغوٗل، تہٕ زمزم رَٹہِ اَژان اَژانٕے اَنٛدر، تہٕ اَمہِ پَتہٕ کَرِ یہِ زمزم یوٗٹِلایز، استعمال کَرِ یہِ پنٛنہِ منٛز. یا زمزم بٲتل ہُنٛد چھُ بیٛاکھ مُدا تہٕ مقصد یہِ کہِ ییٚمہِ ساتہٕ یِم حرمہِ شریٖفَس منٛز عشاء نماز پٔرِتھ چھِ کھَسان، اورٕ چھِ یِم زمزم بٲتل کھالان، تِم چھِ ترٛیشہِ بدل تہِ استعمال زمزم کَران. اَمہِ پَتہٕ وٕچھِو تُہۍ بیٛاکھ احرام بیلٹ. احرام بیلٹ تہِ چھِ أسۍ پرٛووایڈ کَران یورَے، تاکہِ احرامٕچ یۄس سیفٹی چھِ. مگر تَتھ باوجوٗد تہِ چھُ اَسہِ سوٗنٛچمُت، اگر احرام بٔنٛدی چھِ اَمہِ سۭتۍ، مگر اَتھ احرام بٔنٛدِش خٲطرٕ تہِ چھُ اَسہِ سوٗنٛچمُت اَمہِ خٲطرٕ کہِ یہِ چھُ اَسہِ پاوُچ رِلیٹِڈ بَنومُت. اَتھ پاوُچ رِلیٹِڈ یُتھُے بَنومُت چھُ، اَتھ منٛز روزان أمِس صرف پونٛسہٕ، مگر أنٛدرٕ چھِ اَسہِ اَکھ بیٛاکھ اَکھ زِپ کٔرمٕژ اَسہِ، یہِ تہِ چھِ اَکھ سُپیشَل کٔرمٕژ، تاکہِ یُس أمِس باقٕے ایٚکٕسٹرٛا مٔنی آسہِ، تِم زیادٕ پونٛسہٕ آسان تِم کٔرۍ سُہ یوکُن، یِم أسۍ ڈیلی یوٗز آسان تِم کٔرۍ، تاکہِ ہُمَن پونٛسَن گژھِ نہٕ اورٕ یورٕ أدرخل کینٛہہ یا پَتھر پٮ۪ن تِم کینٛہہ. یہِ چھُ اَمہِ خٲطرٕ اَسہِ کوٚرمُت أسۍ. اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز اَسہِ، یُس أسۍ ییٚمہِ ساتہٕ طوافَس چھُ لَگان، طواف تجویٖز تہِ چھِ أسۍ یورَے کَران أسۍ پرٛووایڈ، تاکہِ یُس أمِس سَتھ چَکَر چھِ گٔنٛزراوٕنۍ، یہِ چھُ اَکہِ اَکہِ فُل ترٛاوان، تہٕ أمِس چھُنہٕ اورٕ یورٕ گژھان طوافَن تہِ حظ کِہیٖنۍ. اگر أسۍ بیٛاکھ چیٖز وٕچھو أسۍ، أمِس چھُ لَگان حظ بیٚیہِ ضوٚرَتھ اَتھ یِمَن دوران منٛز مِسواک. مِسواک تہِ چھِ أمِس حٲج صٲبَس أسۍ کَران یورَے پرٛووایڈ، چاہے مَستوٗرات آسہِ، چاہے بُزرگ آسہِ، چاہے بَچہِ آسہِ، مِسواک تہِ چھِ أمِس أسۍ یورَے کَران. ٹرٛاولِنٛگ دوران چھِ آسان پیسٹ تہٕ برٛیش چھُ ضوٚرَتھ آسان، أسۍ چھِ أمِس پیسٹ تہٕ برٛیش تہِ أسۍ تٔمِس یورَے دِوان حظ. اگر اللہ تعالیٰ رٔچھِن کُنہِ ساتہٕ سِلٲے ہُنٛد مَسلہٕ آو، کُنہِ جایہِ کانٛہہ پَلو ژھیوٚن، یہِ کَتہِ ژھانٛڈِ سٕژَس تہٕ تَتٮ۪تھ، أمِس چھَنہٕ تَمِچ نالیج کِہیٖنۍ، تہٕ یورَے چھِ أسۍ کَران سٕژَن تہٕ پَنگوٹھ پرٛووایڈ أمِس یورَے. گوٚو أمِس چھِ أسۍ پرٛٮ۪تھ کانٛہہ سٕژَن تہٕ پَنگوٹھ تامَتھ أمِس أسۍ یورَے دِوان حظ. اَمہِ پَتہٕ چھِ أسۍ بیٛاکھ چیٖز دِوان حظ، أمِس چھُ حٲج صٲبَس دِوان کَلٕچ ٹوٗپۍ حظ، تاکہِ یہِ تھٲے کَلَس ٹوٗپۍ. اَمہِ سۭتۍ چھِ زٕ چیٖز حظ، یہِ چھُنہٕ یہِ کینٛہہ کَلَس دِژ اَسہِ ٹوٗپۍ. اگر اَسہِ حٲج صٲب 50 آسَن یا مَرٕد 50 آسَن، یِمَن چھِ آسان اَسہِ ٹرٛاولِنٛگ اَنٛدَر یِہوٚے تربیت دِژمٕژ کہِ اورینٹیشَن پروگرامَس اَنٛدَر یہِ ٹوٗپۍ حظ تھٲیزیو لٲگِتھ. سٲنِس گرُپ لیٖڈرَس چھُ گژھان آرام اَمہِ سۭتۍ، یہِ چھُ ٹوٗپۍ پہچانان سون، سٲنۍ حٲج صٲب چھُ ہوٚتٮ۪تھ. گوٚو یہِ تہِ چھُ اُہُنٛدُے بیٚنِفِٹ اَکھ، یا أمِس چھِ پَنٕنۍ خانٛدارٮ۪ن، أمِس پَنٕنۍ سۭتۍ چھِ آسان، یِم چھِ پہچان أمِس ٹوپ کہِ اینٛگلَس پٮ۪ٹھ، یہِ چھُ سانہِ گرُپُک اَکھ کانٛہہ حٲج، تہٕ أمِس چھِ یِم فیس کَران أسۍ آرام سان.
اَمہِ پَتہٕ چھِ آسان بیٛاکھ خدمت سفرٕچ اَکھ بُک چھِ آسان یَتھ بُکہِ اَندَر چھِ سٲری گایِڈ لاینٕز آسان لیکھِتھ. اَتھ گایِڈ لاینٕز منٛز چھِ آسان یِم چیٖز لیکھِتھ کہِ کِتھ کٔنۍ کیٛاہ چھُ عُمرا کَرُن، کَتھ جایہِ کیٛاہ چھُ کَرُن. مگر اَسہِ چھُ اَکھ پیج اَتھ منٛز اٮ۪ڈِشنَل کوٚرمُت، یہِ پیج چھُ اَسہِ کوٚرمُت اگر أسۍ باقٕے کِتاب وٕچھو تُہۍ وٕچھِو یہِ واریاہ کَم چیٖز براہ یاداشتہٕ. کینٛہہ چیٖز چھِ آسان یِمو حٲج صٲبو گَرِکیو ؤنمٕتۍ، ہے کینٛہہ حظ اوٚنُتھ مےٚ خٲطرٕ، یا کانٛہہ چیٖز، یا دعا کوٚرُتھ، یا کانٛہہ چیٖز کوٚرُتھ، تِمو خٲطرٕ پیج اَکھ تھوٚمُت. یہِ چھُ گَرسٕے اَندَر نوٹ کَران یِم چیٖز. یُس یہِ کِٹ أسۍ عُمرہ کِٹ چھِ کَران پرٛووایڈ، یہِ چھِ أسۍ تقریٖباً 10 دۄہ برونٛٹھ کَران عُمرہ نیرنہٕ برونٛٹھ، 10 دۄہ برونٛٹھ چھِ پرٛووایڈ کَران. تَوَے چھِ أمِس مِلان موقعہٕ ییٚتہِ، أمِس چھُنہٕ پٮ۪وان کاپی تہٕ پٮ۪ن تہٕ باقٕے چیٖز معاملات سۭتۍ تُلٕنۍ کِہیٖنۍ حظ. مُدا تہٕ مقصد یُس تہِ چیٖز اَسہِ کوٚرمُت چھُ اَتھ چھُ اَکھ باضٲبطہٕ اَکھ لاجِک، لاجِکہٕ بغٲر چھُنہٕ اَسہِ کٕہٕنۍ تہِ کوٚرمُت حظ. بیٛاکھ چھُ تُلمُت حظ اَسہِ چَپنہٕ بیگ. یُتھُے کانٛہہ حٲج صٲب آسہِ گوٚمُت تِمَن آسان یِم اَمہِ چیٖزٕچ پوٗرٕ پٲٹھۍ واقفیت، یُتھُے حرمہِ پاکَس اَندَر چھِ واتان تہٕ پنٛنہِ چَپنہِ چھِ پٮ۪وان نٮ۪بر کَڑٕنۍ، پَتہٕ چھِ مُشکِل گژھان کَتہِ تھاوو چَپنہِ. نٮ۪برٕ کَنۍ چھِ تھاوان تِم چھِ راوان، کُنہِ جایہِ چھِ تھاوان احرامَس منٛز، یا یِتھ کٔنۍ بدتمیٖزی چھِ سۄ گژھان. اَسہِ چھِ تہِ تِمَن بیگ حظ، بیگَن منٛز چھِ تٔمِس باضٲبطہٕ یہِ چھُ اَکھ پِٹھو بَنان، یہِ بیگ چھُ اَسہِ دیُتمُت اَسہِ یورٕے حظ. اَمہِ پَتہٕ چھِ أسۍ دِوان أسۍ یِمَن چَپٕل تہِ یورٕے حظ، چَپٕل چھِ اَسہِ دِوان اٮ۪کاڈِنٛگ ٹُو سایز. خٲج صٲبَن چھِ أسۍ باضٲبطہٕ پرٛژھان ژےٚ کٔژ حظ نَمبر چھُے سایز لَگان، 7 نَمبر، 7 نَمبر چھےٚ لَگان. أمِس خٲج صٲبَس چھِ أسۍ دِوان چَپٕلۍ تہِ حظ سۭتۍ یورٕے. اَمہِ پَتہٕ چھِ أسۍ دِوان بیٛاکھ حظ آی کارڈ. آی کارڈ چھِ وِد سِٹرِپ، اَتھ منٛز تہِ چھُ آسان یِمَے چیٖز اِنفارمیشَن اَتھ اَتھ کارڈَس منٛز، اُہُنٛد پاسپوٹ نَمبر کیٛاہ چھُ، اُہُنٛد ناو کیٛاہ چھُ، اُہُنٛد پاسپوٹ ایٚکسپیری کیٛاہ چھُ، گرُپ لیٖڈَر کَنٹیکٹ نَمبر کیٛاہ چھُ، مَکَس اَندَر کُس ہوٹَل چھُ، مٔدیٖنَس اَندَر کُس ہوٹَل چھُ، کَمہِ طرفہٕ چھُ ہوٹَل. اللہ تعالیٰ رٔچھِن اگر یہِ کُنہِ جایہِ اَنکانشَس گوٚو یا أمِس گٔے ڈٮ۪تھ، اَسہِ چھُ اِنٹِمیٹ گژھان تَمے ساتہٕ اٮ۪کاڈِنٛگ ٹُو کارڈ، اَسہِ چھَنہٕ پرٛابلِم گژھان کینٛہہ. یا یہِ چھُ یہِ کارڈ ہاوان کٲنٛسہِ تہٕ أمِس چھِ برابر ہوٹلَس پٮ۪ٹھ واتناوان حظ. یا دوٚیِم چیٖز چھُ، أمِس چھِ گرُپ لیٖڈرَس کَران فون، تُہُنٛد حٲج صٲب حظ چھُ روٗمُت تہٕ تَتٮ۪تھ تہِ چھِ مِلان حظ یِم چیٖز. بیٚیہِ تہِ چھِ اَسہِ سٲنۍ کوٗشِش چھِ آسان ہمیشہِ اَپگرٛیڈ کَرنُک حظ. اگر أسۍ مَستوٗراتَن ہُنٛد کِٹ وٕچھو، بہٕ وَنہٕ مَستوٗراتَن ہِنٛدۍ کِٹَس منٛز چھِ تقریٖباً یِم سٲری چیٖز حظ، مگر تِمَن چھُ بیگ اَکھ اَکھ علاوٕ حظ. تِمَن چھُ بیگ اَکھ علاوٕ یہِ کہِ تَتھ چھِ لیڈیٖز بیگ کَران أسۍ کَنسِڈَر. لیڈیٖز بیگَس منٛز چھُ اَسہِ یہِ کہِ یہِ چھُ اَسہِ تھوٚمُت ڈِفرَنٛٹ. اگر أسۍ وٕچھو کیٛازِ یہِ پَکہِ یِمَن ڈیلی یوٗز، یہِ لَگہِ یِمَن گَرِ تہِ حظ پَتہٕ، یہِ چھُ ڈیلی یوٗز خٲطرٕ یِمَن لیڈیٖزَن تھوٚمُت. بیٚیہِ چھُ یِمَن اَسہِ تھوٚمُت اَکھ حِجاب. اَتھ حِجابَس تہِ چھِ اَکھ بوٚڑ بار اَکھ لاجِک. یہِ حِجاب چھِ سارنٕے دِوان اَسہِ سِنٛگَل کَلَر. ییٚمہِ ساتہٕ یِم لاگان چھِ یِم پٔتھۍ کِنۍ بیکَس کَمرَس پٮ۪ٹھ چھِ یِم تھاوان، یِم چھِنہٕ کَلَس پٮ۪ٹھ تھاوان کینٛہہ، یِم چھِ تھاوان ییٚتٮ۪تھ. اَتھ چھِ آسان باضٲبطہٕ برٛوج اَسہِ، چھا ٹھیٖک، باضٲبطہٕ چھُ برٛوج اَکھ آسان اَتھ، سُہ چھُ یِمَن یہِ بنٛد کَران ہوا کِس منٛز. اَتھ تہِ چھِ خدمت سفر لیکھِتھ، یہِ تہِ چھِنہٕ أسۍ واپَس یِمَن رَٹان کِہیٖنۍ. پٔتھۍ کِنۍ تہِ چھِ آسان خدمت سفر، اگر کانٛہہ مَستوٗرات رٲو أسۍ چھِ دوٗرے پہچان سٲنۍ مَستوٗرات چھِ ہُتہِ حظ. تہٕ بیٚیہِ تہِ چھِ کوٗشِش یِتھَے کٔنۍ چھِ، اگر حَجُک کِٹ وٕچھو أسۍ، حَجُک کِٹ چھُ پوٗرٕ ڈِفرَنٛٹ آسان. تہٕ سٲنۍ کوٗشِش چھِ اِنشاء اللہ، اگر اللہ تعالیٰ ہَن یوٚژھ تہٕ کوٚر، سٲنۍ کوٗشِش چھِ یہِ بیگ سِسٹَم کَرو أسۍ بوٚڑ بیگ، یُس مےٚ آلرٔڈی تۄہہِ سۭتۍ ڈِسکَس کوٚر. أسۍ چھِ یَژھان ٹرٛالی کَڑنہِ وۄنۍ، أسۍ چھِ یَژھان ٹرٛالی کَڑنہِ، کیٛازِ اَسہِ چھِ یہِ اٮ۪کٕسپیٖریَنٕس تہِ گین گٔمٕژ ٹرٛاولِنٛگ اَندَر کہِ حٲج صٲبَن چھِ لَگان ٹرٛالی ضوٚرَتھ اِزی آرام پَکناونَس. یِمَن چھِ بِچارَن پھیٚکہِ وَسان، نَکھَس پٮ۪ٹھ پٮ۪وان بَرٕنۍ، تَمہِ موٗجوٗب چھِ أسۍ ٹرٛالی کَران أسۍ کوٗشِش أسۍ کَرو ٹرٛالی. سُہ گژھِ رۄپیَس 200-300، 200-500 رۄپیہِ گژھِ سُہ اَسہِ خٲطرٕ کاسٹلی، مگر أسۍ چھِ کوٗشِش کَران حٲج صٲبَن گوٚژھ آرام اَسہِ مِلُن. تہٕ اِنشاء اللہ چھِ اَسہِ پوٗرٕ پٲٹھۍ اُمید تہِ آسان، یِم تہِ اَسہِ یِم چیٖز یِم تۄہہِ نِش مےٚ اِنٹرٛڈیوٗس کٔرۍ، یِم کٔرِنۍ مےٚ پٔرسٕنٔلی اَتھ پٮ۪ٹھ اٮ۪کزَرسایز کینٛہہ، یِم چھِ اَسہِ تِم چیٖز کٔرمٕتۍ یِم سٲنۍ گرُپ لیٖڈَر نیران چھِ، یِم سٲنۍ حٲج صٲب چھِ نیران. کیٛازِ أسۍ چھِ ایٹ دَ 11th اَوَر ہٮ۪وان اَکھ فیٖڈبیک تِمَن، تۄہہِ باسیو کِٹَس منٛز چھِ اَسہِ کانٛہہ، یہِ کِٹ چھُ حٲج صٲب وٕیو بَنومُت وٕنیُک تامَتھ، یہِ چھُنہٕ اَسہِ بَنومُت کینٛہہ. حٲج صٲبَن یہِ حظ گوٚژھ آسُن، یہِ حظ گوٚژھ آسُن، یِمو تہِ چیٖز وَنان چھِ أسۍ وٲتۍ. یِتھَے کٔنۍ چھُ لاسٹ کووِڈ برونٛٹھ یُس اَسہِ لاسٹ رِکویسٹ آیہِ، سُہ حظ آیہِ یِم بیگ بَدَل حظ گٔژھ ٹرٛالی آسٕنۍ. اگر حظ رۄپیَس 200-500 درٛوگٕے گژھِ، مگر ٹرٛالی گٔژھ آسٕنۍ، تاکہِ اَسہِ گژھِ ہا اِیَرپوٹَس پٮ۪ٹھ اِزی پَکناوٕنۍ. تہٕ کوٗشِش ٲسۍ أسۍ کَرو سُہ سۭتی اِمپلِمٮ۪نٛٹ، مگر کووِڈ گوٚو، کووِڈ پٮ۪ٹھ ہیٚکہِ نہٕ پَتہٕ اِمپلِمٮ۪نٛٹ کٔرِتھ کینٛہہ. اللہ تعالیٰ سٕنٛدِ مَدتہٕ سۭتۍ آسہِ فٔردَر یِم سٲنۍ پرٛوگرام آسَن، تَتھ منٛز آسہِ اِنشاء اللہ ٹرٛالی سِسٹَم آسہِ، ویٖل دار آسہِ، تاکہِ اِزی پٲٹھۍ پَکناوَن. تہٕ اِنشاء اللہ آسہِ سٲنۍ کوٗشِش. اگر تۄہہِ تہِ آسہِ کانٛہہ پنٛنی جایہِ کانٛہہ سَجَشَن اَتھ دِنہٕ خٲطرٕ، تہٕ اِنشاء اللہ دِیِو تُہۍ، کوٗشِش چھِ سٲنۍ تُہُنٛد سفر اِزی بَنٕنۍ. تُہۍ چھُو خۄش، أسۍ چھِ خۄش، تُہۍ ٲسِو نا خۄش، أسۍ چھِنہٕ خۄش کینٛہہ. کوٗشِش آسہِ اِنشاء اللہ یِہوٚے. باقٕے وَسَلام.